السلام علیکم بچو، اُمید چھم زِ تُہۍ سٲری ٲسِو ٹھیٖک، اللہ تعالیٰ تھٲینو وارٕ کار۔ بچو، اوترٕ پرے اَسہِ ناوتن ہٕنٛدۍ قٕسم، تہٕ سُہ اوس مطلب بیٚکہِ حساب ناوتن ہٕنٛدۍ قٕسم۔ آز پرو أسۍ ناوتن ہٕنٛدۍ بدل، یعنی بیٛاکھ قٕسم۔ ٹھیٖک چھا؟ اوتام پرے اَسہِ اوترٕ وٲحد ناوت، جمع ناوت وغیرہ وغیرہ، جمٲژ ناوت وغیرہ، تہٕ آز پرو أسۍ بدل کیٹَگرایز تہٕ پتہٕ تَمِکۍ قٕسم، ناوتن ہٕنٛز بیٚیہِ کیٹَگری ہٕنٛدۍ قٕسم۔ یعنی گۄڈٕنیُک چھُ نر ناوُت، دوٚیِم چھُ مادٕ ناوُت۔ چھُ أسۍ نر ناوُت کَتھ چھِ وَنان؟ نر ناوُت گوٚو سُہ ناوُت یُس زُو زٲژَن تہٕ بیٚیہِ زُو زٲژَن منٛز نر خٲصیت، یعنی زُو زٲژ کَرِ یہِ کیٹَگرایز، مگر یِہٕنٛز یہِ خٲصیت چھِ یِہٕنٛز، یِم أمِس کرٛوموزوم چھِ، تِم کَرِ یہِ ہاے لایٹ، ٹھیٖک چھا؟ مثلاً کۄکُر، یعنی یہِ چھُ میل، دانٛد، یہِ تہِ چھُ میل، کَٹھ، یہِ تہِ چھُ میل، ژھاوُل، یہِ تہِ چھُ میل، بیترِ گوٚو وغیرہ وغیرہ۔ وۄنۍ کیٛاہ آو تۄہہِ بچو سمجھ؟ یعنی نر ناوُت کیٛاہ گوٚو؟ سُہ ناوُت یُس زُو زٲژَن تہٕ بیٚیہِ زُو زٲژَن منٛز نر خٲصیت ہاوِ، یُس ہاوِ میل کرٛوموزومٕز کَرِ یہِ کیٹَگرایز۔ ٹھیٖک چھا؟ یِم یہِ میل خٲصیت چھِ یِہٕنٛز، میل کیریکٹرسٹِک، یہِ کَرِ یہِ ہاے لایٹ۔ ٹھیٖک چھا؟ أمِس چھِ أسۍ وَنان نر ناوُت۔ وٕچھو أسۍ بچو مادٕ ناوُت کَتھ چھِ وَنان۔ مادٕ ناوُت گوٚو سُہ ناوُت یُس زُو زٲژَن تہٕ بیٚیہِ زُو زٲژَن منٛز مادٕ خٲصیت ہاوِ، یُس یعنی زُو زٲژ چھِ یِمَن ہٕنٛز مادٕ خٲصیت کَرِ یہِ ہاے لایٹ۔ ٹھیٖک چھا؟ مثلاً بیٚنہِ، گاو، کۄکُر، کۄکَر وغیرہ۔ ٹھیٖک چھا؟ یعنی یِم چھِ مادٕ۔ تہٕ وۄنۍ کیٛاہ گوٚو مادٕ ناوُت؟ سُہ ناوُت یُس زُو زٲژَن منٛز مادٕ کرٛوموزوم چھِ یا مادٕ کیریکٹرسٹِک چھِ، یہِ کَرِ یہِ ہاے لایٹ۔ ٹھیٖک چھا بچو؟ تہٕ اَمہِ پَتہٕ وٕچھو أسۍ بیٛاکھ یَتھ منٛز اِشارٕ ناوُت، یَتھ أسۍ اِنٛگلِش پٲٹھۍ چھِ وَنان پرٛوناوُن۔ کیٛاہ چھِ وَنان؟ پرٛوناوُن۔ ٹھیٖک چھا؟ یُس اِشارٕ ناوُت کیٛاہ گوٚو؟ اِشارٕ ناوُت یا پرٛناوُت گوٚو سُہ لفظ یُس ناوتہٕ بدلہٕ استعمال چھُ گژھان۔ یعنی یہِ چھُ آسان ناوُت، یہِ چھُ آسان اِشارٕ ناوُت گوٚو سُہ لفظ یُس أسۍ ناوتہٕ بدلہٕ چھِ استعمال کران، یُس أسۍ ناوتہٕ بدلہٕ چھِ استعمال چھِ یہِ گژھان۔ ٹھیٖک چھا؟ یا چھِ أسۍ استعمال کران۔ مثلاً سُہ، یعنی سُہ چھُ ناوُن، تَس آسہِ ناو کینٛہہ، سُہ چھُ ناوُن تہٕ أسۍ چھِ کران سُہ استعمال۔ أسۍ ناوُن تہٕ چھِ أسۍ، یِم آسان 10، پانٛژھ، ژور نفر، پانٛژھ نفر، زٕ نفر، اَتھ چھِ أسۍ وَنان أسۍ۔ یعنی یہِ چھِ گژھان ناوتہٕ بدلہٕ استعمال۔ تٔمِس گٔے تٔمِس، ہُم، یِم، بیترِ وغیرہ۔ ٹھیٖک چھا؟ گوٚو بچو سمجھ وۄنۍ کَتھ چھِ أسۍ اِشارٕ ناوُت وَنان؟ یعنی اِشارٕ ناوُت یا اِنٛگلِش پٲٹھۍ چھِ آسان پرٛناوُن گوٚو سُہ یُس کٲنٛسہِ ناوتہٕ بدلہٕ یُس استعمال آسہِ گژھان۔ ٹھیٖک چھا؟ آز ٲسِن یُتُے تہٕ باقی پَرو أسۍ اِنشاء اللہ صُبحَس۔ بیٚیہِ تہِ چھِ یَتھ کینٛہہ باوُت چھِ، کرٛاوُت چھِ وغیرہ، تِم پَرو أسۍ وارٕ کارٕ صُبحَس اِنشاء اللہ۔ توٚتام ٲسِن اِجازت، بِہِو رۄبَس حوالہٕ۔ السلام علیکم۔